السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، تۄہہِ آسہِ پتہٕے کہِ حال حالٕے سوشل میڈیاہَس پٮ۪ٹھ گوٚو یہِ ویڈیو وائرل کہِ اہل تشیعٕکۍ کینٛہہ افراد یِمو زن صحابہ کرامن ہٕنٛز، خلفائے ثلاثن ہٕنٛز گُستٲخی کٔر، ییٚمہِ سۭتۍ زن اہل السنہ والجماعتٕکۍ بلکہِ پوٗرٕ مُسلمانن ہٕنٛدۍ دِل سٮ۪ٹھاہ مجروح گٔے، زخمی گٔے۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو فرمو، ییٚلہِ تہِ تُہۍ تِم نفر وٕچھوکھ، تِم لُکھ وٕچھوکھ، یِم زن صحابہ کرامن متعلق بُرٕ بلہٕ آسن ونان، فقولوا لعنة الله شركم۔ تُہۍ ٲسۍزیو ونان، لعنت ٲسِن یِہنٛدِس شرس پٮ۪ٹھ۔ اس لیے چھُس بہٕ تمام مُسلمانن گُزٲرِش کران، یِمن پٮ۪ٹھ سوٗزِو بے شمار لعنت، اور بے شک یِمن پٮ۪ٹھ ٲسِن لعنت، یِم زن صحابہ کرامن ہٕنٛدۍ گُستاخ چھِ۔ اکہِ طرفہٕ چھِ یِم حُبِ علی رضی اللہ تعالیٰ عنہ تمِکۍ دعویٰ دار، حُبِ اہلِ بیت تمِکۍ دعویٰ دار، بیٚیہِ طرفہٕ چھِ یِم تِم کامہِ کران یۄس زن نہٕ تِہنٛز تعلیٖم چھنہٕ کینٛہہ۔ حضرت علی رضی اللہ تعالیٰ عنہ تِہنٛز تعلیٖم چھِ کیٛاہ؟ حضرت علی رضی اللہ تعالیٰ عنہ تِمو تھٲے پننٮ۪ن ترٛٮ۪ن نیٚچوٮ۪ن ناو خلفائے ثلاثن ہٕنٛدِس ناوس پٮ۪ٹھ۔ أکِس کوٚرُکھ ناو ابو بکر، بیٚیِس کوٚرُکھ ناو عمر، بیٚیِس کوٚرُکھ ناو عثمان، رضوان اللہ تعالیٰ علیہم اجمعین۔ اتھ تعلیٖم نِش چھِو تُہۍ واریاہ سٮ۪ٹھاہ دوٗر، بلکہِ واریاہ دوٗر۔ اکہِ طرفہٕ چھُ تِہُنٛد دعویٰ، أسۍ ہسا چھِ یِہِنٛدۍ مُحب، بیٚیہِ طرفہٕ چھِ تِمے کامہِ کران، یۄس زن یِہٕنٛز تعلیٖم چھنہٕ کینٛہہ، یۄس زن حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛز تعلیٖم چھنہٕ کینٛہہ، یۄس زن اہلِ بیت اطہارن ہٕنٛز تعلیٖم چھنہٕ کینٛہہ۔ بلکہِ تیٚلہِ کٕم نفر چھِو تُہۍ؟ تُہۍ چھِو دہشت گرد، تِکیازِ یِم زن دیٖن اسلامس منٛز، یِم زن انسٲنیتس منٛز بد امنی پھٔہلایَن، تِم چھِ دہشت گرد۔ تِکیازِ یۄس زن یِمو صحابہ کرامن ہٕنٛز گُستٲخی کٔر، امہِ سۭتۍ گٔے واریاہن لُکن ہٕنٛدۍ، تمام مُسلمانن ہٕنٛدۍ گٔے دِل سٮ۪ٹھاہ مجروح۔ تہٕ سوشل میڈیاہس پٮ۪ٹھ چھُ بس وٕنکیٚس یِہوٚے اکُے ویڈیو گردش کران کہِ فلٲنۍ نفرن ہسا کٔر گُستٲخی۔ اور دوستو، یہِ چھُنہٕ اکُے نفر کینٛہہ، بلکہِ یِہِنٛدۍ کینٛہہ شعرا، تِمو تہِ کٔر صحابہ کرامن ہٕنٛز گُستٲخی، أمۍ نفرن تہِ کٔر صحابہ کرامن ہٕنٛز گُستٲخی۔ اور یہِ گوٚو نہٕ أزۍ یوت یہِ واقعہ کینٛہہ، بلکہِ امہِ برونٛٹھ تہِ یِہُنٛد اکھ گٮ۪وَن وول چھُ، تٔمۍ تہِ کٔر حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ سٕنٛز گُستٲخی۔ تٔمی یوت نہٕ کینٛہہ، بلکہِ امہِ برونٛٹھ یِہِنٛدۍ أکۍ عٲلمن، تٔمۍ تہِ کٔر حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ سٕنٛز گُستٲخی۔ افسوس چھُ ییٚمہِ کتھِ ہُنٛد کہِ یِم زن ییٚتہِ اہل السنہ والجماعتٕکۍ ذمہ داران چھِ، تِم چھِ اتھ کتھِ پٮ۪ٹھ خاموش۔ وُنہِ تہِ چھِ تِم خاموش۔ بہٕ چھُس دپان، تِہُنٛد ایمان کوٚت گوٚو؟ یِتھۍ الفاظ بوٗزِتھ تہِ چھِ تِم وُنہِ ژھۄپہٕ کٔرِتھٕے۔ اور تۄہہِ آسِوٕ پتہ، ییٚلہِ زن أکۍ اہل الحدیث برادری یۄس زن چھِ اَسہِ ییٚتہِ، تَمِکۍ أکۍ عٲلمن، شاید چھُ تِمن ناو ڈاکٹر منظور، تٔمۍ کٔرۍ شاہ ہمدانس متعلق کینٛہہ نازیبا کلمات استعمال۔ تمہِ ساتن نیوٗ تِمو جلدی ایکشن تٔمِس خلاف۔ شاہ ہمدان چھُ اکھ ولی کٔشیٖرِ ہُنٛد۔ بہٕ چھُس نہٕ شاہ ہمدان رحمتہ اللہ علیہ، تِمن چھُ پنُن اکھ مقام، پنُن اکھ وقار، مگر کتہِ شاہ ہمدان رحمتہ اللہ تعالیٰ علیہ، کتہِ حضرت ابوبکر صدیق، کتہِ خلفائے ثلاثہ۔ ییٚمہِ ساتن أکِس ولی سٕنٛز گُستٲخی آیہِ کرنہٕ، تمہِ ساتن آیوٕ تۄہہِ سٲری سُنی تہِ، یِم تہِ یا بدل کانٛہہ چھِ، تِم آیہِ سٲری تمہِ ساتن گٔے یِکوَٹہٕ جمع، ہے، أمۍ کیٛاہ ووٚن یہِ؟ وٕنکیٚس چھُنہٕ مےٚ سمجھ یِوان کینٛہہ کہِ وٕنکیٚس کیٛازِ چھِ سٲری ژھۄپہٕ کٔرِتھ۔ تو دوستو، اتھ خلاف نِیِو جلدی جلدی ایکشن، یِم زن ییٚتِکۍ ذمہ داران چھِ۔ اور بیٚیہِ چھِ أسۍ ییٚتہِ کِس حکوٗمتس گُزٲرِش کران کہِ یِم زن یِتھۍ افراد چھِ، چاہے تِم کتھ تہِ مذہبس سۭتۍ، چاہے تِم کتھ تہِ مسلکس سۭتۍ چھِ وابستہٕ تھاوان، یِمن خلاف نِیِو جلدی ایکشن، یِم زن بد امنی ہٕنٛدۍ شکار بنن۔ یِم زن بھایی چارہ یُس زن ییٚتہِ کٔشیٖرِ اندر چھُ، یُس زن ییٚتہِ اکھ اخوت چھُ قٲیِم گوٚمُت، یُس زن ییٚتہِ بھایی چارہ چھُ قٲیِم گوٚمُت، یُس زن اتھ توڑ مڑوڑ چھُ یژھان کرُن، تِمن خلاف نِیِو جلدی ایکشن۔ تِکیازِ صحابہ کرام چھِ سانہِ دِلٕکۍ قرار، صحابہ کرام چھِ سٲنۍ شان، صحابہ کرام چھِ سانٮ۪ن چشمن ہٕنٛز ٹھنڈک، صحابہ کرام چھِ سانہِ کلٕکۍ تاج۔ اسہِ چھنہٕ صحابہ کرامن خلاف یۄس تہِ زبان درٲزی آیہِ کرنہٕ، یہِ چھنہٕ اسہِ قابلِ قبوٗل کینٛہہ۔ اتھ چھِ أسۍ پُرزور مذمت کران۔